سُہ آو خانٛدار برٛارِ مُنجی کٔدلَس تام سۭتۍ، تٔمۍ ہسا نِس بہٕ کٔدلَس پٮ۪ٹھ ترٛٲوِتھ، پانہٕ ہسا ووٚتھ تہٕ گوٚو ہسا سُہ گرٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آز آو اکھ شاکِنگ ویڈیو برونٛٹھ کُن۔ دوستو، یہِ وائرل ویڈیو کلپ کٔر اَسہِ تۄہہِ تہِ پلے۔ دوستو، تۄہہِ تہِ وٕچھِو ویڈیو کلپ۔ دوستو، تۄہہِ تٔرِو پانہٕ سمجھ اَتھ ویڈیو کلپ منٛز۔ دوستو، آز کیٛاہ یہِ ویڈیوس منٛز کیٛاہ دٔلیٖل چھِ آز گٔمٕژ۔ دوستو، چلو دوستو، تۄہہِ تہِ کٔر اَسہِ video clip play. Video clip play کرنہٕ مٔشِتھ ٲخٕر کیٛاہ چھُ کرُن دوستو؟ تُہۍ چھِو وٕچھان سٲنۍ ویڈیو کنٹِنیو دوستو، بیٚیہِ فُل، تۄہہِ چھُ گژھان مگر سبسکرایب کرُن مٔشِتھ دوستو، اس لیے دبٲیِو گۄڈٕ سبسکرایب بٹن، بیٚیہِ دبٲیِو بیل آیکن دوستو۔ چلو، أسۍ کرو تۄہہِ تہِ گۄڈٕ ویڈیو کلپ پلے، اَمہِ پتہٕ کرو مٔنٛزۍ اَتھ منٛز کَتھ أسۍ۔ آ جان۔ کیٛاہ دٔلیٖل؟ مےٚ ہسا گٔے دٔلیٖل یہِ، بہٕ ہسا ٲسٕس وٲری گرس منٛز، أسۍ ہسا کٔڑِو راتھ کیُتھ 2 بجے راتھ، وٲری بٲژو کٔڑٕس بہٕ، دۄشوے بٲژ آسہٕ کٔڑِتھ۔ مےٚ ہسا آو خانٛدار برٛارِ مُنجی کٔدلَس تام سۭتۍ، تٔمۍ ہسا نِس بہٕ کٔدلَس پٮ۪ٹھ ترٛٲوِتھ، پانہٕ ہسا ووٚتھ تہٕ گوٚو ہسا سُہ گرٕ۔ گرٕ وٲتِتھ چھُ گژھان مسلہٕ یہِ کہِ سُہ چھُ مےٚ، بہٕ ہسا ٲسٕس پتہٕ پانہٕ، وٲژٕس گرٕ یور 2 بجے راتھ۔ 2 بجے راتھ گٔژھِتھ چھَس بہٕ صُبحن گژھان تھانس پٮ۪ٹھ، صدر تھانس پٮ۪ٹھ اسلام آباد۔ بہٕ ہسا چھَس FIR کران خانٛدارس تہٕ وٲری بٲژن۔ تِمو حظ دوٚپ، دوٚپُکھ، "تُہۍ کٔرِو FIR، أسۍ چھِنہٕ کھوژان وۄنۍ کینٛہہ۔" وۄنۍ FIR کٔرِتھ بعد چھَس بہٕ گژھان، واتان گرٕ۔ FIR کٔرِتھ بعد چھُ مےٚ خانٛدار بُلاوان، "ژٕ کھس سا۔" تُہۍ گٔیوٕ صدر تھانس پٮ۪ٹھ FIR؟ اہن حظ، آ، اہن حظ، آ، صدر تھانس پٮ۪ٹھ۔ FIR کٔرِتھ چھَس بہٕ گژھان واپس اورٕ گرٕ، مےٚ چھُ خانٛدار بُلاوان، دَپان چھُ، "ییٚتہِ چھِ یہِ دوا، ژٕ نہِ۔" بہٕ ہسا چھَس گژھان توٚت، مےٚ پٮ۪ٹھ ہسا گوٚو حملہٕ۔ درٛیو کوٚر حملہٕ، زٲمو کوٚر حملہٕ، دُرکاکنیو کوٚر حملہٕ۔ خانٛدار ہسا اوس تٔتی موقعس پٮ۪ٹھ، تٔمۍ نہ سا نیوٗ کانٛہہ ایکشن۔ سُہ ہسا ووت، سُہ ہسا گوٚو تٔتھی غٲب، تہِ توٚر نہٕ مےٚ فِکرِ سُہ کَتھ سایڈَس گوٚو، کیٛازِکہِ تِمو ہسا نیوٗ۔ خانٛدارَن تُل ژےٚ پٮ۪ٹھ اَتھٕ تَمہِ ساتہٕ؟ نہ حظ، نہ، نہ، تٔمۍ لوگو فون، پَیی چھُنہٕ تٔمۍ کَتھ سایڈَس کوٚر فون۔ تٔمۍ نیوٗ کانٛہہ ایکشن، مان ژٕ، مےٚ آسہِ خانٛدارِنۍ یور، بہٕ چھَس 2 رٮ۪تَن ہُنٛد لوتھ، مےٚ ہسا چھُ سیٖزر آمُت۔ تٔمۍ سوٗنٛچ تہِ مےٚ چھِ زَنان وٕنکیٚس، مطلب، لیٚج، أمِس ما یی ژوٚنٛڈ اَتھَس۔ تٔمۍ نہ سوٗنٛچ سُہ کینٛہہ، تٔمۍ نیوٗ نہٕ کانٛہہ ایکشَنٕے تَتھَس۔ سُہ ہسا ووٚتھ تہٕ مےٚ چھُنہٕ پَیی سُہ کَتھ سایڈَس گوٚو۔ دی کیٛاہ دٔلیٖل؟ بہٕ ہسا گٔیَس بچاونہِ اَمہِ موٗجوٗب، أمۍ ہسا کوٚر مےٚ فون، یہِ ٲس بارو دِوان فونَس پٮ۪ٹھ، اَکہِ لَٹہِ کوٚر أمۍ فون، بہٕ گٔیَس نہٕ کینٛہہ، دوٚیہِ تہِ کوٚرُم، بہٕ گٔیَس نہٕ کینٛہہ، مےٚ دوٚپ، یہِ چھِ یِمَن پانہٕ ؤنۍ مسلہٕ، یِم مِٹایَن، کیٛاہ کَرِ، کیٛاہ نہٕ کَرِ۔ أمۍ ہسا، ییٚلہِ حظ بہٕ تور وٲرۍداتَس پٮ۪ٹھ وٲژٕس، مےٚ تُل، أمۍ ٲسۍ پَلو وَلو تُلمٕتۍ، دوا ووا، مےٚ تُل، یہِ لوگو مےٚ تِمَن گوٗرۍ واپَس، مےٚ دوٚپ، اَسہِ چھُنہٕ نہ دوا تُہُنٛد ضوٚرَتھ، نہ چھِ اَسہِ تُہٕنٛدۍ پَلو ضوٚرَتھ، أسۍ چھِنہٕ تیٖژ شِکَست کینٛہہ، اَسہِ تَگہِ اَنُن، یہِ رٔٹِو دوا ووا تُہۍ واپَس۔ اَمہِ برٛونٛہہ اوسا کانٛہہ مسلہٕ؟ اَمہِ برٛونٛٹھ اَسہِ ہسا گوٚو ؤری خانٛدرَس، أمِس ؤری أمِس بیٚنہِ۔ ییٚتہِ پرٛژھتو ہمساین، ییٚتہِ پرٛژھتو کٲنٛسہِ تہِ تُہۍ۔ ؤریَس ہسا پیٚیہِ اَسہِ خٲلی فٲصلہٕ کَرٕنۍ۔ یِمَن ہسا اوسُکھ تھانہٕ منٛز تہِ پَتہٕ لیٖکھِتھ ہیوٚتمُت یِمَن درٛوٚیَن، دوٚپمَکھ، اگر ہسا یہِ الگ نیرِ۔ دوستو، تۄہہِ آسیو یہِ ویڈیو کلپ وٕچھمُت، آسہِ تۄہہِ تُلمُت سورُے کینٛہہ ویڈیو کلپ منٛز۔ دوستو، پَنٕنۍ راے دِیِو کمنٹ سیکشن منٛز دوستو، تہٕ اَتھ بارَس منٛز مِلو باقٕے ویڈیوس منٛز۔ اگر بیٚیہِ کانٛہہ اپڈیٹ مِلیو کُنہِ تہِ ویڈیوس بارَس منٛز یا یَتھ ویڈیوس بارَس منٛز، سُہ کَرِ أسۍ ییٚتھۍ چینلہِ پٮ۪ٹھ اپلوڈ۔ تُہۍ تھٲیِو سٲنۍ چینل سبسکرایب کٔرِتھ تہٕ أسۍ کَرو اِجازت۔ السلام علیکم۔